جناب آغا سید یوسف، حفظہ اللہ، پاٹواہُک اَسہِ اکھ اُستاد، تٔمۍ چھِ کِتاب اکھ کٔڑمٕژ، سۄ ٲس مےٚ نِش، معالم الاحکام چھِ، مسٲیِل چھِ یِم زن اپڈیٹ تٔمِس سوال آیہِ کرنہٕ۔ خصوٗصاً چونکہ کٲشُر چھُ اَسہِ اُستاد، کٔشیٖرِ منٛز گٔے أمِس مُختٔلِف سوال، یِمو چھِ کِتاب اکھ کٔڑمٕژ بہتریٖن تحفہٕ سانہِ خٲطرٕ، یتھ ناوٕے چھُ مسائل روزہ۔ مثلاً اگر أسۍ صُبحٲے گٔے نہٕ ہُشار، کیٛاہ کرو؟ اگر اَسہِ دۄہس منٛز کانٛہہ پرابلم گٔے، ہٮ۪کوا روزٕ پھٕٹرٲیِتھ؟ اگر مثلاً ماجہِ، بیٚنہِ، کورِ کانٛہہ مسلہٕ آو پیش، أمۍ چھِ اصٕل جواب یتھ منٛز دِتمٕتۍ۔ انشاءاللہ یہِ کِتاب چھِ تٔمۍ سوٗزمٕژ، سُہ چھِ ییٚتٮ۪تھ، تہٕ اتھ چھُ حدیث شاید رۄپیہِ 100، نِیِو، رٔٹِو گرن منٛز۔ حدِ اقل وٕچھِو، کانٛہہ مسلہٕ آسہِ فوراً، چونکہ اُستاد چھُ کٔشیٖرِ منٛزٕے، الحمدللہ تجرُبہٕ تہِ چھُس کٲشرُے، تہٕ أمِس چھِ تِم سوال آمٕتۍ کرنہٕ یِم اَسہِ وٕنکیٚس حقیٖقتاً ضروٗرت چھِ یِمن سوالن ہٕنٛز۔ مثلاً أکۍ چھُ دوٚپمُت، مےٚ حظ کھیوٚو سحر، سحرس ترٛٲوٕم نِندٕر، افطارس گوس ہُشار، مےٚ کیٛاہ چھُ روزن کرُن؟ جان نِندرا ترٛٲومٕژ۔ یہِ سوال چھُ اکھ صٲبس آمُت کرنہٕ۔ یِتھے پٲٹھۍ أکۍ چھُ کوٚرمُت سوال، جناب، بہٕ حظ اوسُس روزدر، مےٚ حظ گٔے روزن ہٕنٛدِس حالتس منٛز گوس بہٕ بے ہوش، پتہٕ گوس ہُشار، کھۄفتن تہِ اوسُکھ پوٚرمُت، مےٚ کیٛاہ چھُ روزن؟ اچھا، یِتھے پٲٹھۍ چھُ سوال آمُت کرنہٕ کہِ آغا، اگر سا آب أسۍ برو ٲسس منٛز، یہِ آب چھِ أسۍ کۄلہٕ کٔژ کران، مےٚ سا چھُ ٲس گوٚمُت خۄشٕک، بہٕ ہٮ۪کا آب ٲسس بٔرِتھ؟ مےٚ ما پھٕٹہِ روزٕ؟ اتھ منٛز چھُ یہِ سوال یِمو کوٚرمُت۔ یعنی بہتریٖن یِم تہِ اَسہِ کٲشِرۍ مسلہٕ چھِنہ پننِس کٔشیٖرِ منٛز یِم سوال، تتھ خٲطرٕ چھِ أمۍ بُزرگوارن محنت کٔرمٕژ، بہتریٖن کِتاب چھَن دِژمٕژ انجام۔ تیوٗتاہ تہِ چھُنہٕ، آز چھُ بچن چِپسہٕ یِوان رۄپیہِ 100۔ مگر یہِ کِتاب اکھ زرخیز، یہِ روزِ گرس منٛز اور بہتریٖن اندازس منٛز چھِ واقعاً، بہٕ گوس بڑٕ خۄش، کیونکہ اَسہِ تہِ چھِ یِم مسٲیِل پٮ۪وان تہٕ أمۍ چھِ بہتریٖن اندازس منٛز یہِ کِتاب بنٲومٕژ۔ انشاءاللہ ییٚمِس مومِنس ضروٗرت آسہِ، ییٚتٮ۪تھ چھِ تھٲومٕژ، تہٕ رۄپیہِ 100 چھُ شاید اکھ یِمو تھوٚومُت ہدیہِ۔